اَوَے چھُ باسان نوجوان تھاوان یِمن گاڑٮ۪ن لیکھِتھ القصوہ۔ کیٛاہ چھِ تھاوان لیکھِتھ حظ؟ چھُنہ لیکھِتھ حظ؟ ٹھیٖک گٔیاو کُنہِ حدس تام چھُ ٹھیٖکھٕے، مگر زٕ غلطی چھِ یِم کران۔ اکھ غلطی چھِ واریاہ خطرناک۔ اکھ چھُ بناوُن تلہٕ کنہِ تتھ اوٗنٹ، اوٗنٹنی چھا، اوٗنٹ چھا بالس، سُہ چھُ آسان شکل اکھ بنٲیِتھ، تتھ چھُنہٕ فِکرِ تران کینٛہہ، نہ مرد چھا کِنہٕ مادٕ چھِ۔ تہٕ بہرحال امیُک معنی گوٚو، یہِ نوجوان چھُ یژھان ونُن کہِ یہِ گٔے قصوہ اوٗنٹنی۔ یہِ تہِ چھُ گُستٲخی، اس لیے کہِ یہِ ٲس حضرتن ہٕنٛز سوٲرۍ، یہِ ٲس حضرتن ہٕنٛز اوٗنٹنی۔ رِوایتن منٛز چھُ آمُت، ییٚمہِ ساتہٕ وصال سپدیو رسول پاک علیہ الصلوۃ والسلامس، امی اوٗنٹنی چھُ ترٛٮ۪ن دۄہن لگاتار ووٚدمُت۔ یہِ ٲس بے پناہ محبت کران حضرتن سۭتۍ۔ مدیٖنہٕ چٮ۪ن گلیَن منٛز ٲس پھیران اور بارو ٲس دِوان۔ ترٛیٚیمہِ دۄہ لگووُن أکِس کِہرِس منٛز وۄٹھ تہٕ پنُن پان کوٚرُن ہلاک۔ یوٗتاہ محبت اوس أمِس۔ تہٕ اَسہِ کوٗتاہ محبت چھُ أمِس سۭتۍ، بلکہِ أمِس سۭتۍ کیٛاہ، یِمن چیٖزن کُن وٕچھ رسول پاک علیہ الصلوۃ والسلامو، تِمن چیٖزن سۭتۍ تہِ چھُ اَسہِ محبت۔ أسۍ چھِ تِمن چیٖزن تہِ عظمت سان وٕچھان، أسۍ چھِ تِمن چیٖزن تہِ پننِس دِلس منٛز جاے دِوان۔ یہِ چھُ گُستٲخی سُہ بناوُن سُہ جانور، اس لیے کہِ أسۍ چھِ تٔمِس جانورس سۭتۍ تہِ بے پناہ محبت کران۔ کیازِ کرو نہٕ؟ سٲنِس حبیبس ٲس سوٲرۍ سۄ، سون حبیب اوس بطور سوٲرۍ تِمن استعمال کران، اَسہِ کیازِ آسہِ نہٕ محبت تِمن سۭتۍ؟ اس لیے چھِ یہِ گُستٲخی۔ اور امہِ کھۄتہٕ بیٛاکھ گُستٲخی چھِ بٔڑ۔ أکۍ نوجوان ووٚن، دوٚپُن، مولوی صٲب، پتہٕ چھِ بعض تھاوان اکھ شکل تہِ بنٲیِتھ سۭتۍ اتھ۔ یعنی اکھ انسان نما شکل چھِ یِوان بناونہٕ۔ امیُک معنی کیٛاہ گوٚو؟ اگر یہِ نوجوان یہِ چھُ یژھان ونُن یا یہِ چھُ امہِ موٗجوٗب بناوان، یہِ گٔے اوٗنٹنی فلٲنی تہٕ یہِ شکل گٔے فلٲنی سٕنٛز، تہٕ تیٚلہِ پرٛژھِو علماء کرامن، تیٚلہِ گوٚو شاید یہِ دٲیرِ اسلام نِشی خٲرج۔ أمۍ سُنٛد ایمان گوٚو تباہ تہٕ برباد۔ اس لیے کہِ تشبیہ کتھ سۭتۍ چھِ تیٚلہِ؟ مےٚ لگوو نہٕ فتوا کینٛہہ، مےٚ دوٚپ اگر مُراد چھُ تہِ نِوان، شاید گوٚوس، پتہٕ پرٛژھن سٲری علماہن مسلہٕ۔ ایمان روٗدُس نہٕ سلامت شاید کینٛہہ۔ اَسہِ چھُنہٕ کٔشیٖرِ منٛز نہ سۄ پُختگی علمٕچ کینٛہہ، نہ چھِ أسۍ کٲنٛسہِ صاحبِ علمس سۭتۍ جُڑِتھٕے۔ اَسہِ یی دٮ۪ماغس منٛز یی یا کٲنٛسہِ اگر پاگل ہوٗن ہیٚژو، تہٕ بس تٔمِس چھِ پتہٕ واریاہ اتباع کران، دپان أمۍ لوگ وۄنۍ لنٛگُن تہٕ وۄنۍ لاگہٕ۔ چھُنہ، ییٚتہِ چھُ اَسہِ تی گوٚمُت حظ، ییٚتہِ چھُنہٕ پۄختگی علمٕچ کینٛہہ کٔشیٖرِ منٛز۔ اکھ گوٚو کہِ دعویٰ چھُ واریاہ کران حظ، واقعی پۄختگی چھَنہٕ علمس کینٛہہ۔ یِم نوجوان دپان، اَسہِ چھَنہٕ کٲنٛسہِ ہٕنٛز حاجت کینٛہہ، فلٲنی صٲب تہٕ بس سُہ چھُ کٲفی انجینئر صٲب۔ تِمن چھُنہٕ سورہ فاتحہ اکثرن تگان صحیح پرُن کینٛہہ۔ مےٚ کوٚر عرض کہِ جہالت چھِ، بس دعویٰ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ اس لیے خبر کٔمِس نوجوانس آو شیطان، آو سا، کُنہِ ساتہٕ چھُنہ شیطان تہِ سمجھاوان ژےٚ کیٛاہ چھُے کرُن، تاکہِ خبر کۭتیاہن ایمانس گژھِ لُڑپار گژھُن، خبر کۭژاہن زندگی گژھِ تباہ گژھُن، آخرت تباہ گژھُن۔ کُنہِ ساتہٕ ہیٚکہِ شیطان شکل بنٲیِتھ تہِ ہٲیِتھ راسے کہِ یہِ گوٚوُے ژےٚ۔ ییٚمہِ ساتہٕ قومِ لوٗط گندگی منٛز مبتلا گوٚو، پٔرِو تاریخ کیٛاہ گوٚو تِمن۔ تِم ٲسۍ نہٕ یژھان اتھ قومِ سدوٗرس منٛز گژھِ نہٕ کٕہٕنۍ تہِ یُن۔ سُہ اوس کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ زبردست خوٗبصوٗرت علاقہٕ۔ تِم ٲسۍ دپان، یور گژھِ نہٕ یِم سیاح ویاح یِنۍ کینٛہہ۔ شیطان آوُکھ مشورٕ دِنہِ، اگر تُہۍ یژھان چھِو یِم گژھن نہٕ یور یِنۍ، تیٚلہِ کٔرِو کٲم، یِم یِہِنٛدۍ نوجوان چھِنہ، تِمن سۭتۍ کٔرِو بدفعلی تُہۍ۔ کٔرِو بدفعلی تِمن سۭتۍ۔ ییٚلہِ یِمن سۭتۍ بدفعلی یی کرنہٕ، پتہٕ یِیِو نہٕ یور، بس تۄہہِ میلوٕ نجات۔ تاریخس مفسرین چھِ لیکھان کہِ گۄڈٕنیتھ آو شیطانٕے خۄد أکِس نوجوان، حسیٖن نوجوان سٕنٛز شکلہِ منٛز، اور أکِس مردس دیُتُن پانس پٮ۪ٹھ قابوٗ تہِ۔ تِمن لٔج لت امہِ گۄنہٕچ تہٕ آو تتھ سٲرسٕے قومس لُڑپار کرنہٕ، تلُک پٮ۪ٹھ کوٚر پروردگارن تتھ۔ مگر پھسٲے کٔمۍ؟ شیطانن۔ اس لیے چھُ بِچور خبر آو، یہِ چھُنہٕ کانٛہہ بعیٖد کینٛہہ۔ حضرتن متعلق ٲسۍ کفارِ مکہ کران مشورٕ، ہے کیٛاہ کرو؟ تِمن خٲطرٕ اوس نہٕ کانٛہہ تیار گژھان، أسۍ واتناوو نۄقصان حضرتن۔ شیطان آو تِمن مشورٕ دِنہِ، ہے تُہۍ کیٛاہ کٔرِو؟ ہر قبیلہٕ کینٛہہ افراد گٔژھِو اکٹھا اور یکبارگی کٔرِو حملہٕ، پتہٕ گژھِ نہٕ قصاصس منٛز کٕہٕنۍ تہِ قتل۔ مشورٕ کٔمۍ دیُت؟ بلکہِ رِوایتن منٛز چھُ آمُت أکِس بُڈٕ سٕنٛز شکلہِ منٛز آو تِمن مشورٕ دِنہٕ۔ ابراہیم علیہ السلام ترٛووُکھ نارس منٛز، مشورٕ دیُت شیطانن۔ تِم ٲسۍ نہٕ ہٮ۪کان حضرتن نارس منٛز ترٛٲیِتھ کینٛہہ۔ ہے، تُہۍ کیٛاہ کران؟ ہے، نیر سا بٕڑا، کتھ آوُکھ پریشٲنی کرنہِ؟ أسۍ ٲسۍ دپان، یہِ گژھِ ہا کُنہِ پٲٹھۍ نارس منٛز، ژٕ چھُکھ بٔلۍ ٹینشن تُلان۔ تَلہ مےٚ تہِ ؤنۍ تو، تُہۍ کیٛاہ پریشٲنی چھو؟ ہے، یہِ چھُنہ یہِ، ییٚمۍ تُل فتنہٕ ییٚتہِ، ییٚمۍ ابراہیم علیہ الصلوۃ والسلام۔ اَسہِ زالیو نار، مگر یہِ چھُ تیوٗت خطرناک، اَتھ یُس قریٖب گژھِ، سُہ تہِ دَزِ۔ أمِس دَپیٛاو، پانے گژھِ، یہِ چھُنہٕ پانہٕ مانان گژھُن۔ وۄنۍ کیٛاہ کرو؟ یہِ گٔے سکیٖمٕے فیل، یہِ گٔے چالٕے ناکام۔ تٔمۍ دوٚپُکھ، تُہۍ چھِو بڑٕ کم عقل، منجنیق بنٲیِو تُہۍ۔ کٲشِر پٲٹھۍ گُلیل بنٲیِو، أتھۍ منٛز لگٲیِو ابراہیم علیہ السلام۔ نہ چھُ گژھنُے کٲنٛسہِ اور نہ گژھِ وٕ یہِ پانہٕ، یہِ پانے گژھِ تور پتہٕ، ییٚلہِ تُہۍ گُلیلس منٛز لگٲیِو یہِ۔ خبر تۄہہِ آو سمجھ؟ مشورٕ کٔمۍ دیُت؟ اوے کوٚر مےٚ عرض، یہِ چھُنہٕ بعید کینٛہہ کہِ کٲنٛسہِ دی سُہ بنٲیِتھ تہِ رَس، ہے گوٚوُے ژےٚ۔ سمجھ آو حظ؟ کیٛازِ خبر کۭتیاہن ایمان گژھِ ضایع۔ اَسہِ چھَنہٕ کٔشیٖرِ منٛز پۄختگی کینٛہہ۔ بنوو أکۍ تہٕ گٔیَس۔ پتہٕ صحیح ٲسۍتن، غلط ٲسۍتن، مگر اَسہِ چھِ بالہٕ وُچھ اَسہِ کینٛہہ تماشا، أسۍ چھِ، یہِ چھُ تٔمِس امام صٲبٕنۍ باج دَپان، أکِس علاقس منٛز گٔیاے امام صٲب امامت کرنہِ۔ تِمن ٲس نہٕ بِچارٮ۪ن پتہ وتہ کینٛہہ نٮ۪ماز کِتھ پٲٹھۍ پرٕنۍ۔ دوٚپمَس، ہے امام صٲب، اَسہِ چھِنہٕ تگان نٮ۪ماز وٮ۪ماز پرٕنۍ کینٛہہ۔ تٔمۍ دوٚپُکھ، ٹھیٖک چھُ، اگر نہٕ تگان چھو، یہِ بہٕ کرو، تی کٔرۍزیو۔ بہٕ کرٕ قیام، تُہۍ تہِ کٔرۍزیو، بہٕ کرٕ رکوع، تُہۍ تہِ کٔرۍزیو، بہٕ کرٕ، یعنی یہِ بہٕ کرو، تی کٔرۍزیو تُہۍ تہِ۔ امام صٲبن کوٚر، سمجھ آوا، قیام تہٕ ہُم تہِ چھِ قیامس منٛز، رکوعس ووت تہٕ ہُم چھِ وٕچھان تہٕ ؤتھۍ رکوعس منٛز۔ امام صٲبن کوٚر سجدٕ، ہُمو تہِ کوٚر سجدٕ۔ دوٚیمِس سجدس منٛز گوٚو امام صٲب، تٔمِس لٔج نَسہِ تہِ بِچٲرِس زیٖر، تٔمِس ووٚتھ خوٗن۔ وۄنۍ کیٛاہ چھُ کرُن؟ وضوٗ پھُٹ، سُہ ووٚتھ تہٕ درٛاو نَسہِ تہِ تھپھ کٔرِتھ، دوٚپُن، وۄنۍ یِمہٕ وضوٗ کٔرِتھ۔ یُتھُے نلکس پٮ۪ٹھ ووت، پٔتۍ کِنۍ چھِ اکھ لایِن کھڑا نَسہِ تہِ تھپھ کٔرِتھ۔ تِمو ووٚن، تِمن امام صٲبن دوٚپُکھ، تُہۍ کوٚت آمٕتۍ یور؟ دوٚپمَس، حضرت، ژےٚ ووٚنُتھ یہِ أسۍ کرو، تی کٔرۍزیو۔ تہٕ یہِ ژےٚ کوٚرُتھ، أسۍ تہِ چھِ تَوَے پٔتۍ کِنۍ کھڑا ژےٚ۔ ژٕ تہِ چھُکھ نَسہِ تہِ تھپھ کٔرِتھ، أسۍ تہِ چھی۔ دوٚپمَس، ہو نالاکو، مےٚ ہا پھٕٹیو وضوٗ، یہِ نہ چھِ نٮ۪مازِ ہٕنٛز عمل کینٛہہ، یہِ چھَنہٕ نٮ۪مازِ ہٕنٛز کٲم، مےٚ مۄکلیو وضوٗ، تۄہہِ اوسوٕ تٔتی روزُن۔ بہٕ یِمہٕ ہا وضوٗ کٔرِتھ۔ تِمن دوٚپُس، نہ حظ، ژےٚ ووٚنُتھ یہِ أسۍ کرو، تی کٔرۍزیو تُہۍ تہِ، ژےٚ تہِ کوٚرُتھ، أسۍ چھی پتہٕ پتہٕ یہِ کینٛہہ۔ تہٕ یی چھُ، مےٚ کوٚر عرض اکھ، یپٲرۍ پکہِ تہٕ أسۍ چھِ دپان صحیح چھا یا غلط چھا، کرُن چھا یا، أسۍ چھِس پتہٕ پتہٕ حظ۔ بیٛاکھ، یِمن چیٖزن چھِ نِشاندہی ضروٗری کرٕنۍ، تاکہِ ایمان گژھِ نہٕ کٲنٛسہِ ہُنٛد ضایع گژھُن۔ بیٛاکھ مسلہٕ چھُ، کٔشیٖرِ منٛز چھُ وکالتن یِوان نکاح پرنہٕ۔ کیٛاہ چھُ یِوان حظ؟ کۭتیاہ چھِ، بہرحال ٹھیٖک، تَتھ چھُنہٕ اعتراض کینٛہہ، وکالتن ہٮ۪کو نکاح پرنٲیِتھ، نہ چھُ یہِ حرام، نہ چھُ یہِ ناجٲیز، بالکل جٲیز۔ البتہ مسلہٕ چھُ ییٚتہِ کیٛاہ مانان یُکھ وکالتن، خبر کٔمِس گوٚو دٮ۪ماغ خراب، بلکہِ أسۍ وَنو پاگل ہوٗنۍ ہیوٚتُس ژوٚپ تہٕ سُہ تہِ گوٚو پاگل۔ یُتھُے وکالتن نکاح آو کرنہٕ، سُہ مہراز گوٚو مہرنہِ قریب، بوسہٕ دیُتنس، معانہ کوٚرنس، معانقہ۔ بنووُکھ ریٖل تہٕ لگووُکھ کتھ پٮ۪ٹھ؟ انٹرنیٹس پٮ۪ٹھ۔ وۄنۍ ییٖتیٛاہ تہِ وکالتن نکاح گژھن، تِم چھِ برابر یِہوٚے عمل کران۔ حالانکہ یہِ سورُے طریٖقہٕ چھُ یہوٗدن ہُنٛد طریٖقہٕ۔ وٕچھِو یہوٗدن ہُنٛد نکاح، تِم چھِ یِتھے پٲٹھۍ نکاح کران، برابر ہو بہو چھِ یِتھے پٲٹھۍ نکاح کران۔ اور وۄنۍ چھِ مسلمان، خصوصاً کٔشیٖرِ وٲلۍ، یِتھے پٲٹھۍ نکاح کران اور فخر سان چھِ نکاح کران۔ کیٛاہ گوٚو خبر؟ مےٚ کوٚر عرض، خبر کٔمِس ہیوٚت پاگل ہوٗنۍ ژوٚپۍ۔ باقیو دوٚپ، یہِ گوٚو پاگل، وَلہٕ کم سے کم أسۍ تہِ پکوس پتہٕ پتہٕ، وٕچھو یہِ کوٚت واتہِ۔ کۭتیاہ نیوٗ پنُن دیٖن تباہ کٔرِتھ۔ حالانکہ حضرتو کۭژاہ شدت کٔر اختیار، فرموکھ، ہر جایہِ کٔرۍزیو یہوٗدن مخالفت۔ ییٚمہِ ساتہٕ اذان متعلق مشورٕ گٔیاو کہِ کِتھ پٲٹھۍ بُلاوکھ صحابہ کرام یکبارگی نماز خٲطرٕ، صحابہ صٲبو دیُت مشورٕ، یہِ حظ بجاوو منجنیق، یہِ حظ یہِ ناقوس بجاوو۔ فرموکھ، نہ، یہِ چھُ ہوٚن طریٖقہٕ یہوٗدن ہُنٛد، یہِ گوٚو ڈول بجاوُن نصرانن ہُنٛد طریٖقہٕ، اور یہِ نار زالُن، یہِ چھُ مجوٗسن ہُنٛد طریٖقہٕ۔ صحابہ صٲب، بالکل نہٕ کینٛہہ۔ حدیثس منٛز چھُ فرموکھ، تُہۍ کٔرِو یہوٗدن تہٕ نصرانین، خالفوا الیہود والنصاریٰ، ہر وِزِ چھو میانہِ اُمتی یِمن مخالفت کرٕنۍ۔ اور وۄنۍ چھِ یہِ تِم کران، تی چھِ نکاح گوٚو پرنٲیِتھ تہٕ نکاح کِس ناوس پٮ۪ٹھ بے حیٲیی تہٕ بے شرمی۔ اللہ تعالیٰ کٔرِنۍ ہدایت یتھ قومس۔ تہٕ بل بہٕ اوسُس عرض کران، صحابہ کرامن حفظٕچ کمزوری ٲس نہٕ، تِمن اوس ذہن اعلیٰ سے اعلیٰ۔ محدثین، تِمن چھُ غضبُک حفظ اوسمُت حظ۔ تہٕ صحابہ کرامن کیُتھ آسہِ؟ اوٗنٹن ہٕنٛز نسلہٕ آسہٕ تِمن یاد آسان۔ تہٕ تِمن کوٗتاہ آسہِ پانس متعلق یاد آسان؟ تِمن کۭژاہ قوی یاداشت ٲس؟ اکھ محدث، تٔمۍ کٔرۍ 100 حج۔ کٔژ؟ 100 مختلف اوٗنٹن پٮ۪ٹھ کٔرِن حج۔ پتہٕ ووٚننکھ، اگر تِم 100وے اوٗنٹ مےٚ برونٛہہ کنہِ کھڑا کٔرِو، کیا تِمو منٛز کانٛہہ کھڑا کٔرِہُن، بہٕ ونہو یہِ سٲرٕے ڈِٹیل کہِ أمِس اوٗنٹس پٮ۪ٹھ کُس حج کوٚرُم تہٕ کمہِ ؤریُک حج کوٚرُم۔ مےٚ چھُ یہِ سورُے یاد۔